اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ 12th class, آز چھُ تٲریٖخ 6۔ آز یُس اَسہِ موضوع چھُ، سُہ چھُ اسم الصفہ۔ اسم الصفہ چھُ اَسہِ أزیُک موضوع۔ چوٗنٛکہِ یُس اسم چھُ، مےٚ چھُ یَتھ تھوٚومُت لیکھِتھ، اسمس چھِ زٕ قٕسم، اکھ گوٚو جامد، بیٚیہِ گوٚو مشتق۔ آز چھِ أسۍ پران مشتقات۔ مشتقات مطلب گٔے تِم، یِم کُنہِ منٛز نیران چھِ۔ مثال کے طور پر، اَسہِ پوٚر اوترٕ ناصر۔ ییٚلہِ اَسہِ اسم الفاعل پوٚر، اسم الفاعلس منٛز پوٚر اَسہِ ناصر۔ ناصر مطلب گوٚو مدد کرنے والا، یہِ چھُ درٛامُت نصر فعل منٛز۔ یِتھَے کٔنۍ اسم المفعول اگر أسۍ وٕچھو، منصور، منصور یہِ تہِ چھُ درٛامُت نصر منٛز۔ اگر أسۍ مضروب وٕچھو، یہِ چھُ درٛامُت ضرب منٛز۔ یِتھَے کٔنۍ چھُ اسم الصفت۔ اسم الصفت گوٚو کیٛاہ؟ یہِ چھُ وَنان، دَپان، اسم الصفت ہسا گوٚو هو الاسم الذي يدل على وجود فيه معنى المصدر على الدوام۔ اسم الصفت ہسا گوٚو سُہ صفت، وہ صفت ہے جس میں مصدری معنی دوام کے ساتھ، دوام کے ساتھ پائے جائے۔ سُہ کیٛاہ معنی گوٚو؟ مصدری معنی کیٛاہ گوٚو؟ مصدری معنی گوٚو کہِ یُس اَسہِ نِش مصدر چھُ آسان، تَتھ منٛز کیٛاہ معنی چھُ۔ مثال کے طور پر اگر أسۍ نِمو الاکل، الاکل گوٚو کھانا، تَمیُک مطلب گوٚو یُس یہِ کھیوٚن چھُ، یہِ چھُ اَتھ منٛز مصدری معنی۔ ٹھیٖک؟ اگر أسۍ اَمہِ منٛز بناوو صفت مشبہ، سُہ گوٚو الاکول۔ اکول گوٚو یُس ہمیشہ کھٮ۪وان آسہِ، یُس سٮ۪ٹھاہ آسہِ کھٮ۪وان مگر ہمیشہ آسہِ کھٮ۪وان۔ تہٕ یُس یہِ مصدری معنی چھُ، یہِ گژھِ آسُن اَتھ منٛز دوام سان۔ دوام گوٚو ہمیشہ، دوام گوٚو ہمیشگی یَتھ منٛز آسہِ۔ مثال کے طور پر اگر أسۍ یَتَتھ صفت اَکھ نِمو، أسۍ وَنو جمیلٌ، یورٕ کَنہِ نِمو بیٛاکھ عطشان۔ عطشان۔ عطشان چھُ اکھ صفت اکھ، مگر اتھ منٛز یُس یہِ صفت چھِ، یہِ چھِنہٕ دائمی کینٛہہ۔ عطش گٔے پیاس، عطش گٔے پیاس۔ یُس عطش چھِ پیاس، عطشان گوٚو پیاسا۔ پیاسا یُس چھُ، یہِ چھُ اکھ سُہ صفت یُس کُنہِ ساتہٕ انسانس منٛز ہیٚکہِ ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ انسانس منٛز ٲس یہِ صفت، تٔمۍ چیٚیہِ ترٛیش تہٕ مۄکلیو۔ مگر جمیلٌ، جمیلٌ گوٚو خوٗبصوٗرت۔ یُس خوٗبصوٗرتی ہٕنٛز صفت چھِ، یہِ چھِ ہمیشہ أکِس اِنسانَس منٛز آسان۔ بلکہِ تٔمِس اِنسانَس ہٮ۪کو نہٕ أسۍ خوٗبصوٗرت ؤنِتھ کینٛہہ، یُس 10 مِنٹَن خوٗبصوٗرت آسہِ، پَتہٕ گژھِ بیٚیہِ بدصوٗرت۔ ٹھیٖک؟ اَتھ چھِ عربی پٲٹھۍ وَنان اسم الصفہ۔ اسم الصفہ مطلب گوٚو سُہ صفت یُس اِنسانَس منٛز کانٛہہ معنی آسہِ، مصدری معنی، یُس کانٛہہ خصوٗصیت تٔمِس منٛز آسہِ، مگر سُہ گژھِ ہمیشہ تٔمِس منٛز آسٕنۍ۔ تہٕ اَمہِ پَتہٕ چھِ أسۍ ہمیشہ کَتھ کَران کہِ عربیَس منٛز چھُ آسان وزن۔ عربیَس منٛز چھُ آسان وزن۔ پرٛٮ۪تھ کُنہِ چیٖزَس چھُ اَتہِ وزن۔ مثال کے طور پر، اَسہِ ووٚن اوترٕ ناصرٌ، ییٚلہِ أسۍ اَتھ وزن وَنو، یہِ چھُ فاعلٌ، فاعلہٕ کِس وزنَس پٮ۪ٹھ۔ اگر أسۍ وَنو مضروبٌ، ییٚلہِ أسۍ وَنو یہِ کَتھ وزنَس پٮ۪ٹھ چھُ، أسۍ وَنوس یہِ چھُ مفعولٌ، اَتھ وزنَس پٮ۪ٹھ۔ یِتھَے کٔنۍ یُس یہِ اسم الصفت چھُ، اَتھ چھُ وۄنۍ کینٛہہ وزن۔ پگاہ ہیٚکہِ تۄہہِ ایٚگزامَس منٛز تہِ یہِ سوال یِتھ، تُہۍ ؤنِو سا، یُس ہسا تۄہہِ اسم الصفت چھُ پوٚرمُت، یَتھ عربی پٲٹھۍ صفت مشبہ تہِ وَنان چھِ، تُہۍ ؤنِو سا تَتھ کۭتیٛاہ وزن چھِ؟ یِم وزن تھاوٕ بہٕ یَتھ لیکھِتھ، یِم چھِو تۄہہِ پَتہٕ کَرٕنۍ یاد، یِمَن دِمہٕ بہٕ مثال تہِ سۭتۍ۔ مثال کے طور پر فاعلٌ، صادقٌ۔ فاعلٌ، اَتھ وزنَس پٮ۪ٹھ چھُ اَکھ صفت یِوان، صفت مشبہ، صادقٌ۔ صادقٌ گوٚو سچا، مگر سچا وَنو أسۍ تٔمۍ سٕے یُس ہمیشہ پوٚز آسہِ وَنان۔ تَمیُک مطلب گوٚو اَتھ منٛز یُس مصدری معنی چھُ، سُہ چھُ دائمی، سُہ چھُ ہمیشگی، ہمیشہ چھُ اَتھ منٛز سُہ لَبنہٕ یِوان۔ یِتھَے کٔنۍ چھُ دوٚیِم وزن فعیلٌ۔ فعیلٌ، وزن تھٲیزیو اَصٕل پٲٹھۍ یاد۔ مثال، فرحٌ۔ فرحٌ گوٚو سُہ نفر یُس ہمیشہ خۄش آسہِ۔ اگر کانٛہہ کُنہِ ساتہٕ خۄش آسہِ، تٔمِس وَنو نہٕ أسۍ خۄش، بلکہِ یُس ہمیشہ آسہِ خۄش روزان۔ نمبر 3 چھُ فعیلٌ۔ فعیلٌ، مثال کے طور پر سعیدٌ۔ سعیدٌ گوٚو نیک بخت۔ نیک بخت، سُہ اِنسان یُس ہمیشہ نیک آسہِ۔ فعلٌ۔ فعلٌ، حقٌ۔ تۄہہِ ما تریو یَتھ فِکرِ، یَتَتھ چھُ فعلٌ، یَتَتھ چھُ حقٌ، یَتھ منٛز چھِ زٕے، یہِ اوس حققٌ، حققٌ۔ ییٚلہِ زٕ قاف رَلے، اَتھ چھُ گژھان ادغام عربی پٲٹھۍ۔ تَوَے آیَس یَتَتھ تشدیٖد، تَوَے چھِ أسۍ وَنان تشدیٖد یَتھ حرفَس آسہِ، سُہ چھُ یِوان دۄیہِ پھِرِ پَرنہٕ، تَوَے چھُ یہِ یِوان دۄیہِ پھِرِ پَرنہٕ۔ نمبر 5، فعولٌ۔ فعولٌ چھُ اَتھ اَکھ وزن، اَتھ وزنَس پٮ۪ٹھ تہِ چھُ یہِ یِوان۔ مثال کے طور پر کسولٌ۔ کسولٌ گوٚو کایل۔ کایل گوٚو نہٕ سُہ کینٛہہ یُس اکثر، بلکہِ یُس ہمیشہ کایلے آسہِ، یُس نہٕ کٲم آسہِ کران کِہیٖنۍ۔ تَمہِ پتہٕ چھِ تمام یِم رنٛگن ہٕنٛدۍ ناو چھِ، تِم چھِ یِوان افعل وزنس پٮ۪ٹھ۔ افعل وزنس پٮ۪ٹھ چھِ یِوان تمام رنگن ہٕنٛدۍ ناو۔ مثال، ابیض گوٚو سفید، احمر گوٚو وۄزُل۔ یُس وۄزُل آسہِ، سُہ روزِ ہمیشہ وۄزلُے۔ ٹھیٖک؟ یِتھَے کٔنۍ چھُ ٲبن ہٕنٛدۍ ناو، یِم گٔے رنگن ہٕنٛدۍ ناو، یِم تہِ ٲب چھِ، ٲبن ہٕنٛدۍ ناو۔ اگر کٲنٛسہِ منٛز کانٛہہ کٔمی آسہِ، مثال، اعمیٰ، اعمیٰ گوٚو اندھا۔ یِتھَے کٔنۍ چھُ فعلاء، فعلاء چھُ اکھ وزن، یہِ گوٚو سٔتِم فعلاء۔ یہِ تہِ چھُ اکھ وزن، مثال کے طور پر بیضاء، یہِ چھُ اَمہِ کُے مونث۔ ابیضُک یُس مونث چھُ، سُہ چھُ بیضاء۔ احمر، حمراء، یہِ چھُ مونث۔ ہُہ گوٚو مذکر، یہِ گوٚو مونث۔ یِتھَے کٔنۍ چھُ فعلان بیٛاکھ وزن، فعلان۔ فعلان چھُ بیٛاکھ وزن۔ مثال کے طور پر غضبان۔ غضبان گوٚو سُہ اِنسان یُس ہمیشہ شرارتہٕ ہوٚتُے آسہِ آسان، أمِس منٛز ہمیشہ شرارت آسہِ آسان۔ یِم چھِ اَتھ یہِ۔ تَمیُک مطلب گوٚو، آز پوٚر اَسہِ اسم الصفہ۔ اسم الصفتس چھِ وَنان أسۍ صفت مشبہ تہِ۔ یِم چھِ أسۍ مشتقات پَران۔ اَکھ گوٚو جامد، مثال کے طور پر اَسہِ ووٚن جاء زید، سُہ بَنیو زید اَتَتھ فاعل، مگر سُہ چھُ جامد، سُہ چھُنہٕ مشتق، سُہ چھُنہٕ درٛامُت زید کُنے منٛز۔ یَتَتھ چھِ أسۍ وَنان اسم الفاعل، مثال ناصر، یہِ درٛاو نصر منٛز۔ یِتھَے کٔنۍ چھُ اسم الصفت، یِم چھِ کُنہِ منٛز آسان درٛامٕتۍ۔ مثال صادق، یہِ درٛاو صدق منٛز۔ تہٕ أسۍ چھِ وَنان، یہِ ہسا گوٚو سُہ صفت یَتھ منٛز مصدری معنی آسہِ دوام سان۔ یعنی یُس مصدری معنی آسان چھُ، سُہ گژھِ آسُن ہمیشہ اَتھ منٛز۔ اَسہِ ووٚن یِتھَے کٔنۍ جمیل، یہِ گوٚو خوٗبصوٗرت، یعنی خوٗبصوٗرت گوٚو سُہ یُس ہمیشہ خوٗبصوٗرت آسہِ۔ اَسہِ ووٚن بیٛاکھ عطش، عطشان، یہِ گوٚو پیاسا، مگر اَتھ ہٮ۪کو نہٕ أسۍ صفت مشبہ ؤنِتھ، تِکیٛازِ یہِ ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ اِنسانَس، کُنہِ ساتہٕ ہیٚکہِ نہٕ ٲسِتھ۔ اَتھ چھِ وۄنۍ پَنٕنۍ وزن، فاعل صادق، فعیل فرح، فعیل سعید، فعل حق، فعول کسول، افعل ابیض، فعلاء بیضاء، فعلان غضبان۔ یِتھ کٔنۍ توٚر اَسہِ آز فِکرِ۔ اَتھ منٛز چھُ پَتہٕ سوال تہِ ہٮ۪کان ٲسِتھ۔ سوال یُس چھُ آسان، سُہ چھُ یہِ کہِ تَتہِ آسنو تۄہہِ کینٛہہ اسم دِتھ، تِمَن اسمَن آسیو تۄہہِ وَنُن، تُہۍ ؤنِو سا یہِ کَتھ وزنَس پٮ۪ٹھ چھُ آمُت۔ مثال کے طور پر ایگزامَس منٛز آو ظلومٌ، تُہۍ ؤنِو سا یہِ چھُ سیوٚدُے فعولٌ کِس وزنَس پٮ۪ٹھ، ٹھیٖک چھُنہ؟ یا بیٚیہِ تہِ چھِ ییٚتہِ واریاہ دِتھ، یِم ہیٚکِو تُہۍ کِتابہِ پٮ۪ٹھ وٕچھِتھ تہٕ یِمَن ہیٚکِو تُہۍ تِتھَے کٔنۍ وزن دِتھ۔ یِتھ کٔنۍ چھُ بیٚیہِ، یِتھ کٔنۍ مۄکلہِ یہِ، یا اَتھ ہیٚکہِ یہِ ٲسِتھ، تۄہہِ ہیٚکیو تَتہِ سوال ٲسِتھ، تُہۍ ؤنِو سا یَتھ یُس تۄہہِ یہِ اسم صفت چھُو پوٚرمُت، صفت مشبہ، اَتھ ؤنِو سا اَمِکۍ وزن، بیٚیہِ کٔرِو سا تٔمِس مثال پیش۔ تَمہِ باپَتھ کٔرِو تُہۍ یِم وزن یاد، بیٚیہِ کٔرِو اَمہِ سۭتۍ مثال اَکھ اَکھ تہِ یاد۔ یِتھ کٔنۍ اَمہِ پَتہٕ تہِ اگر پَتہٕ کُنہِ جایہِ کینٛہہ کٔمی آسہِ، سُہ ہیٚکہِ مےٚ فون کٔرِتھ۔ وآخر دعوانا أن الحمد لله رب العالمين.